یَنہٕ بہٕ تہِ زاس تَنہٕ چھُکھ ژٕ ییٚتھۍ گیٹَس دروازَس بہٕ نٮ۪برٕ کَنہِ آسان۔ تہٕ اَدٕ کیٛاہ کَرو؟ ٹھیٖک چھُکھا؟ پَنٕنۍ کِنۍ پٔڑیٛا، اَوا ٹھیٖک گوٚو، پَنٕنۍ کِنۍ پٔڑیٛا، مگر کُنی نہ لٔگۍ۔ ژٕ کَرکھا کٲم؟ وَن۔ پٔرِتھ لٔگۍ نہٕ ییٚتہِ کُنی۔ کُنی، بیٚیہِ تہِ زیادٕ کٔشیٖرِ منٛز۔ أسۍ کَرو کٲم، أسۍ لاگو زٕ نمبر کار کَرُن۔ زٕ نمبر کار، یہِ کیٛاہ گوٚو یہِ زٕ نمبر کار؟ أسۍ کٕنو چرس۔ Mango, mango. او، یِنہٕ پھسو۔ تہٕ پھسکھ بیکلا، اورٕ پھسے یا باقٕے تہِ، وۄنۍ پھسکھ ژٕ۔ اَدٕ بہٕ تھاوٕ تیٚلہِ ژےٚ پٮ۪ٹھ۔ تُل ژٕ اَوا۔ ہو، مےٚ باسان، بہٕ چھُس کھٮ۪وان پَنُن ہاکھ بَتہٕ ژھۄپہٕ کٔرِتھ۔ تو بیکلا، 3 رٮ۪تن منٛز وٕچھ زِ مکان کیٛاہ آسی۔ یہِ پٲڑ وٲڑ گژھی مٔشِتھ، بوٗزتھا؟ بہٕ تھاوٕ سورُے ژےٚ پٮ۪ٹھ، اگر پھسے تہٕ۔ اَوا، اَوا۔ اَدٕ ٹھیٖک چھُ تیٚلہِ۔ مگر اورٕ پھٔہلٲوزِ کَتھ، بوٗزتھا؟ اَدٕ ٹھیٖک چھُ، کینٛہہ چھُنہٕ پَرواے۔ تُل سا لَگَس، بہٕ نیرَے۔ اچھا، نیر۔ السلام علیکم۔ وعلیکم السلام۔ ٹھیٖکھٕے چھِو حظ؟ اہن حظ، ٹھیٖک پٲٹھۍ۔ کوٚت چھِو درٛٲمٕتۍ؟ أسۍ درٛاے یوٚتام، اگر ہُہ ضوٚرَتھ آسہِ نا کینٛہہ۔ کیٛاہ حظ؟ مینگو، مینگو۔ تُہۍ ما لاجوٕ وۄنۍ اَمبہٕ کٕننہِ؟ ہے، اَمبہٕ نہ سا، تہِ ہسا۔ اچھا، چرس ہا؟ چرس۔ اگر، اچھا۔ بیٚیہِ ؤنۍ زِ اورٕ، اگر کٲنٛسہِ آسہِ ضوٚرَتھ، ٹھیٖک۔ تہٕ مےٚ ؤنۍ زِ تہٕ کنٹیکٹ کٔرۍ زِ مےٚ سۭتۍ تیٚلہِ۔ چلو، کینٛہہ نہ حظ چھُنہٕ پَرواے، بہٕ وَنہو۔ اَدٕ ضروٗری، ہا؟ چلو، چلو، کینٛہہ چھُنہٕ پَرواے۔ ہتو، مےٚ وَن تہٕ اَکھ کَتھ، اورٕ ووٚنتھا کٲنٛسہِ ژےٚ؟ ہتو، مےٚ ہا ووٚن واریاہَن، علی جوٗوَس ووٚنُم، نَبہٕ جوٗوَس ووٚنُم۔ بیٚیہِ وَن تَم اَکھ کَتھ، مال واتیٛاوا؟ تہٕ مال واتہِ کٲلۍ کٮ۪تھ، ژےٚ کیٛاہ گوٚوُے؟ او، اَکھ کَتھا وَنَے، مےٚ چھُ وٕچھمُت آز برونٛٹھ 5 رٮ۪تھ چھُ مےٚ وٕچھمُت 10 رۄپیَن۔ بیٚیہِ چھُم آز سٮ۪ٹھاہ شوق گاندھی جی وٕچھنُک شوق چھُم قہر۔ اے بیکلہٕ، گاندھی جی گٔے الگ کَتھ، ژےٚ ہاوَے بہٕ سلمان خان، بوٗزتھا؟ یا ضروٗری ہاوکھ سلمان خان۔ ضروٗری، ضروٗری۔ بس پھٔہلاو اورٕ خبر، آز شام پٮ۪ٹھ لگن أسۍ خریٖدار یِنہِ، بوٗزتھا؟ بہٕ وَنہٕ بیٚیہِ واریاہَن، اَدٕ بہٕ نیرٕ تیٚلہِ، بہٕ یِمَے یِہوٚے کٲم مےٚ باسان، کٔرِتھ۔ ترٛاوو أسۍ پوسٹرٕے، دَپہوکھ ڈاکٹر چھُ بیٚہوان۔ مےٚ باسان، دِ ژٕ پوسٹر دٲرِتھ، دَپہوکھ ڈاکٹر چھُ بیٚہوان۔ اَدٕ ٹھیٖک چھُ، دِمو تیٚلہِ پوسٹر دٲرِتھ۔ اَوا، اَوا۔ بہٕ نیرَے تیٚلہِ، ہا؟ وۄتھ نیر، وۄتھ نیر۔ اچھا، تُل۔ تو کاز تٮ۪مبر کانہِ، مےٚ حظ چھُ باسان، ژےٚ چھُتھ نہٕ اورٕ کٲنٛسی ووٚنمُت، بوٗزتھا؟ ہے، با خۄدا، بانے بِہِتھ چھُس وَنان سارنٕے۔ السلام علیکم۔ وعلیکم السلام۔ ٹھیٖک پٲٹھۍ چھِو حظ؟ ٹھیٖک۔ اہن حظ، ٹھیٖک۔ ہے، تُہۍ چھِو بَڑٕ اَصٕل کار کوٚرمُت سٹارٹ۔ ہے، اَدٕ کیٛاہ، اَسہِ دوٚپ تُہۍ چھِو زنٛگہٕ تھکان ییٚتہِ پٮ۪ٹھ کوٚت تام گژھان۔ ہے، مےٚ اوس پٮ۪وان واریاہ دوٗر گژھُن یہِ اَننہٕ خٲطرٕ۔ ہوٚتہِ گوٚو سون مال ما گوٚو ہورٕ یورٕ، سون مال گوٚو اَکھ نمبر۔ ہے، چلو، چلو، ییٚتہِ گژھِ نہٕ مےٚ کَم وٕچھُن نا۔ تُہۍ دِیِو مےٚ 500۔ یہِ چھِ أمِس 500۔ رَٹھ سا، A1 مال چھُ، A1۔ ہے، سُہ نَنہِ وۄنۍ کر پَتَے، ہاں؟ ہے، ژٕ چےٚ اَکہِ لَٹہِ، پَتہٕ وٕچھ۔ چلو، چلو، بِہِو، ہاں؟ ژٕ یِکھ بار بار، ژٕ یِکھ بار بار، ژٕ چےٚ یہِ۔ چلو، بِہِو۔ نو، اَسامہِ کیٛاہ چھِ دَرِ یِوان؟ اَدٕ، بیٚیہِ اوسُکھ وَنان، ژےٚ ووٚنُتھ نہٕ کٲنٛسی۔ او، ژےٚ کیٛاہ گوٚو؟ یِن نا، یِن نا۔ مگر اَکھ کَتھ وَنَے، صُبحن پٮ۪ٹھٕے وٕچھتھا ژےٚ کۭژاہ اَسامہِ آیہِ؟ اَدٕ یِن نا، ژٕ چھُکھ بیکٕل، اَدٕ کَرن زارٕ پار۔ آ، یِن پانَے یِن۔ کیٛاہ سا وارَے چھُوا؟ اہن حظ، ٹھیٖک پٲٹھۍ، تُہۍ چھِو حظ ٹھیٖک پٲٹھۍ؟ اہن حظ، ٹھیٖک، ٹھیٖک۔ بیٚیہِ تُہۍ کَتہِ روزان، کَران کَتہِ تُہۍ؟ بہٕ چھُس ہور دوٗر پَتھ گام روزان، مےٚ بَنیو وۄنۍ پانَس بمفر آفر۔ ژےٚ چھُے بَنیومُت، ژےٚ چھُے ژَڑیلۍ بَنیمٕتۍ کَلَس۔ تِم آسان یَتھ کَلَس منٛز راتَس کوتَر ووتَر بِہِتھ۔ مےٚ ٲسۍ زٔمیٖنَس ترٛےٚ ترٛکھ، کوتاہ؟ ترٛےٚ ترٛکھ۔ تِم وٕڑٲے مےٚ أتھۍ کارَس پٮ۪ٹھ۔ آے لَگَے ترٛےٚ، آے لَگَے۔ تَموکھ ہا چھُ نا۔ آے چھُکھ نفرا، چَس کر چَس۔ چَس حظ، شاباش حظ، شاباش۔ وۄنۍ کۭتِس چھی ژےٚ ضوٚرَتھ؟ چھُے نیُن؟ 20 رۄپیَن دیٖوا؟ ہے، 20 نہ سا چھی نہٕ۔ ہے، 20 وۄنۍ دِمو۔ دوٚپُے 2000۔ ہے، یہِ ہسا چھِ 2000 ہٕنٛز آسان، نہ سا مستہٕ تَل چھُے نہ ژےٚ تران فِکرِ۔ دِ سا۔ رَٹھ سا۔ A1 مال، A1۔ ہے، یہِ چھُے مال یَتھ وَنن۔ بوٗزتھا، یہِ چھُ اورٕ کھٔسیٖلَس تہِ تُلمُت پَتہٕ۔ ٹھیٖک، ٹھیٖک، صحیح۔ ژٕ یِکھ بار بار، نیر، دٔے خٲر کٔرۍ زِ۔ چلو، مےٚ درٛاے کٲم تہٕ بہٕ ووتُس تیٚلہِ بیٚیہِ یوٗرۍ۔ ہے، نیر سا، نیر سا۔ کَتھ پَکنٲیزیو برونٛٹھ برونٛٹھ، ہہ؟ میٛانہِ سۭتۍ یِن ژےٚ 100۔ ہے، بَجَن، تُہۍ گٔیوٕ بَجہِ آسان۔ نیر سا۔ نو یہِ یمبر زلو، ژےٚ وٕچھتھو سُہ؟ کیٛاہ بَلایا آواز؟ میٛانہِ خۄدایو، یِژھن آسامٮ۪ن نِش بَچ۔ نا، ژےٚ وٕچھتھا مکانو؟ تَتھ پارِ منٛز اوسُکھ روزان پاو سا یاد، بوٗزتھا؟ کیٛاہ پٲڑ ٲسٕے۔ پوٚزُے چھُ۔ 3 رٮ۪تن منٛز کوٚر اَسہِ واریاہ۔ 3 رٮ۪تن منٛز بنووُتھ ژےٚ یہِ مکان، ہہ؟ بِلکُل۔ مےٚ چھُ وۄنۍ باسان، أسۍ ترٛاوو اَتھ کارَس لَرِ بیٛاکھ چیٖز۔ کیٛاہ؟ أسۍ کٕنو شراب تہِ۔ اَدٕ ٹھیٖک چھُ۔ اَکی سۭتۍ ما چھُ یَڈٕ کھسان نو؟ مگر اَکھ کَتھ وَنَے، مےٚ باسان مےٚ چھُنہٕ صحت ٹھیٖک کینٛہہ۔ مےٚ چھِ میٛادَس تھوڑا دَگ ہِش۔ یا ڈاکٹرَس گٔژھۍ ہا بیکلا۔ اَدٕ گژھو وَلہٕ کینٛہہ۔ پَتہٕ کیٛاہ کَرَکھ یِمَن پونٛسہٕ؟ چھے چھٲتۍ تہِ خراب زبردست۔ چھٲتۍ تہِ خراب، بیٚیہِ میٛادَس تہِ دود تھوڑا۔ ژٕ گژھ ڈاکٹرس نِش، بہٕ نیرے، مےٚ چھے کٲم، تہٕ ژٕ یہِ ڈاکٹرس نِش پھیرِتھ، اَدٕ بوٗزتھا؟ ٹھیٖک چھُ۔ وۄتھ تھوٚد نیر، وۄتھ۔ السلام علیکم۔ وعلیکم السلام۔ ٹھیٖک پٲٹھۍ چھِو حظ؟ اہن حظ، ٹھیٖک۔ ہے، مےٚ ژھانٛڈیووٕ تُہۍ نٮ۪برٕ، ژٕ تہِ چون مٲلِک تہِ۔ مےٚ چھُ مال ضوٚرَتھ، مال دِیِو۔ ہے گوٚبریا، مےٚ ژھُن یہِ کار ترٛٲیِتھ، بہٕ چھُے نہٕ وۄنۍ کٕنان کینٛہہ۔ مےٚ کٔر چٲنۍ زندگی تباہ، مےٚ دِ لگیا معٲفی۔ ہے، اَتھ نَے چھَنہٕ معٲفی، معٲفی مہٕ منٛگ ژٕ کینٛہہ، بہٕ واتناوَتھ ژےٚ یَتھ پَلَس پٮ۪ٹھ، مےٚ دِ ژٕ مال وٕنکٮ۪ن، بہٕ کیٛاہ کَرٕ؟ بہٕ چھُے دَپان، یہِ چھُے موٚکُر کار، مہ کر یہِ کار۔ ہے، ژٕ چھُکھ وۄنۍ بٕڈِتھ گوٚمُت دربٕدر، تُل بیٚہہ رۄبَس حوالہٕ۔ السلام علیکم۔ وعلیکم السلام۔ او، ژٕ وَن تہٕ مےٚ، أمِس کیٛاہ اوس أمِس خریٖدارَس ووٚنمُت؟ أمِس ہا کوٚر مے یہِ ہن۔ بیٚیہِ وَنیٛاوُے ژےٚ مےٚ گۄڈَے، بہٕ نا کَرٕ نہٕ یہِ کار، یہِ حظ چھُ غلط کار۔ بہٕ اوسُس پَنُن ہاکھ بَتہٕ کھٮ۪وان ژھۄپہٕ کٔرِتھ۔ ہتو دٔلیٖل کیٛاہ گٔے؟ یَنہٕ پٮ۪ٹھ ژٕ ہسپتال آکھ، ژےٚ تَنہٕ پٮ۪ٹھ موڈٕے بدلیووُے۔ او، تۄہہِ دوٚپ ڈاکٹرن، ژےٚ چھُے دود، ژٕ بَچَکھ نہٕ کینٛہہ۔ کَتھو پٮ۪ٹھ نوٚو اَسے چاناے لُکھ، ژےٚ کیٛاہ گوٚوُے؟ او، یِہوٚے چھُ آسان خۄداے سُنٛد منشا۔ اَسہِ کٔر لُکہٕ ہٕنٛدٮ۪ن شُرٮ۪ن ہٕنٛز زندگی تباہ، اللہ تعالیٰ ہن کِتھ کٔنۍ کٔر سٲنۍ زندگی تباہ۔ بیٚیہِ وَنہٕ ہاے بہٕ وۄنۍ اَکھ کَتھ، اَسہِ ہا کَموو ییٖژ دولت، ییٖتۍ پونٛسہٕ۔ وۄنۍ چھےٚ یَتھ ییٚمہِ اَکھتُے نا لَگہِ نہٕ یہِ کُنی میٛٲنۍ حرامٕچ دولت۔ وۄنۍ اگر اللہ تعالیٰ ہن بخُش پٮ۪ٹھَے، یہِ لٔگۍ زِ ییٚمہِ گامہٕ پٮ۪ٹھ یِمَن یتیٖم کورٮ۪ن نَکھٕ وٲلۍ زِ۔ کینٛہہ نہ حظ چھُنہٕ پَرواے۔ بوٗزتھا؟ بیٚیہِ وَنَے بہٕ اَکھ کَتھ، ژٕ یہِ موٚکُر کار تٲرۍ، یہِ کٔرۍ زِ نہٕ کینٛہہ یہِ کار۔ بہٕ تہِ نا کَرٕ نہٕ وۄنۍ یہِ کار، مےٚ تہِ ہا کٔر کَنَن تھپھ۔ اچھا تُل، ہاں؟ اچھا بہٕ نیرٕ لگے۔ اچھا نیر لگے۔ ہاے میانہِ خۄدایا، مے ہیٚچھنو یہِ کار۔ أمِس کیٛاہ کوٚر اللہ تعالیٰ ہن؟ تہٕ میٲنۍ چھَنہٕ کَتھٕے۔ وۄنۍ گوٚو، وٕنہِ چھُ مےٚ خۄدا صٲب دِوان اَکھ موقعہٕ سُدرنُک۔ میانہِ خۄدایا، أزکی پٮ۪ٹھ کٔرٕم کَنَن تھپھ۔ أزکی پٮ۪ٹھ کَرٕ نہٕ یہِ کار زانٛہہ۔ نہ ہم کریں گے دو نمبر کار، نہ ہم کسی کو کرنے دیں گے دو نمبر کار۔ ویڈیو اگر پسند اوسوٕ آمُت، لایک کٔرِو، شیئر کٔرِو، کمنٹ کٔرِو۔ کمنٹ بیٚیہِ کٔرِو چینل سبسکرائب۔ سبسکرائب کیجیے ہماری یوٹیوب چینل کو اور بیل آئیکن پہ ضرور۔